چھُ، ییٚلہِ خداوند کریمن فرموو پننہِ کتابہِ منٛز، "لا تقنطوا من رحمة الله"، اے یِنا خداے سٕنٛدِس رحمتس نا اُمید گٔژھِو، اتھ پٮ۪ٹھ روٗزِو اُمیدوار، خدایس پٮ۪ٹھ تھٲیِو بھروسہٕ۔ انشاءاللہ پگاہ کرِ خدا امیُک فٲصلہٕ۔ اے پروردگارا، مولائے کائنات سُنٛد چھُ واسطہٕ، یِمن حاضرین ہٕنٛدٮ۪ن مُشکلاتن کر آسان۔ فرموون، پگاہ کر تٔمۍ سُے علم عطا، پگاہ کر تٔمۍ سُے علم عطا، یہِ پرچم اسلام کر تٔمۍ سٕے حوالہٕ یُس خیبر کرِ فتح۔ فرموون، تس چھُ روزی ذوالجلال، تس چھُ روزی۔ بوٗزِو، مےٚ آو خداوندِ کریم سٕنٛدِ طرفہٕ ندا، یعنی حضرت جبرائیل امین علیہ السلام آو وحی ہٮ۪تھ۔ وۄنۍ چھُ کم وقت، کم وقت چھُ، 39 دۄہ چھِ پتھ کُن گُزریمٕتۍ۔ خداوندِ کریم کٔرِنو تٔمۍ خیبر زیارت نصیب۔ ییٚتہِ امیر المومنین علیہ السلامن پنُن شان ہوو بحکم خداوندِ کریم، یعنی پرٛٮ۪تھ نبیَس، پرٛٮ۪تھ پیغمبرس آو حکم خداے سٕنٛدِ طرفہٕ، اگر کُنہِ تہِ ساتہٕ آسیو مشکل یِوان درپیش، تَمہِ ساتہٕ ٲسۍزیو مشکل کشا امیر المومنین علیہ السلام یاد کران۔ اے پروردگارا، أمۍ سٕے مشکل کشا سُنٛد چھُ واسطہٕ۔ یِمن تہِ چھِ آمٕتۍ اَتھ اُمید ہیٚکہِ یِہٕنٛدٮ۪ن مشکلاتن کر آسان۔ بیٚیہِ کیٛاہ فرماوان؟ فرموون، سُہ پھۄلنایہِ مومنن ہُنٛد دِل، سُہ پھۄلنایہِ مومنن۔ کُس کُس چھُ مےٚ وَنان؟ کَس کَس چھُ مُشکِل؟ یہِ مُشکِل آسان کَمہِ کٲشِر مولا سۭتۍ چھِ واسطہٕ۔ رٲضی روٗزِو یہِ کورِ مول امیر المومنین علیہ السلام۔ یہِ آو زمین بنا وقت چھُ۔ امیر المومنین علیہ السلام آو، أمۍ دِہن اولیاہن بکار۔ ییٚمۍ ییٚمۍ آلوار دیُتُس، تس آو بکار۔ آے کورِ مٲلۍ آمٕتۍ چھِ آگس۔ خدایا، اسلامس کر فتح نصرت عطا۔ پروردگارا، سون رہبر معظم تھاوُن صحیح سلامت۔ بس، یہِ مشکل کشا کِتھ کٔنۍ ووٚن مایکل شیخ۔ مگر امیر المومنین علیہ السلام۔ کُس دعوت مرواری امیر المومنین علیہ السلام۔ کِتھ کٔنۍ پوٚرُس مرگ أمۍ سٕنٛدِ مُشکِل کُشا امیر المومنین علیہ السلامس۔ تَتھ پوٚتُر دٲدِس بَلایہِ لَگوے آگ۔ گۄڈٕ شاہ حسنَس دیُت حض دَہا۔ داس جگرس تہٕ ستت پردانو، گۄڈٕ گوٚو نصیٖر باران، کٔرِتھ ناسَتھ۔ ییٚلہِ حسن مُجتبیٰ سُنٛد توپور آو ییٚمہِ وطن رسوٗلس منٛز، کِتھ کٔنۍ آو واپس پھِرناونہٕ؟ تیٖر باران کوٚر حسد، ستکار گٔے اَتھ توپورس کٔرِتھ۔ اگر فقیٖر آسہِ مجلِس منٛز، امیر المومنین ووت خاک مٔلِتھ کربلا، حضرت زہرا ووت کربلا، رسول خدا ووت کربلا۔ احمدان پاو مرگن تاراج کوٚر میانہِ پاو۔ ییٚمہِ ساتہٕ خیبر کوٚر فتح، تَمہِ ساتہٕ باسیو نہٕ مولایہِ کائناتس، یعنی اَنیو نہٕ تَمہِ ساتہٕ مولا، مگر کِتھ کٔنۍ تھچس تِمے نرِ کربلا۔ کِتھ کٔنۍ زرِ ہا جناب زینبس یہِ ہن رد کرنہٕ، کِتھ کٔنۍ زرِ ہا بیمارِ کربلا یہِ ہن۔ ییٚلہِ زِندٕ آسہِ ہے۔ آسہِ ہے۔ پرٛٮ۪تھ بٮ۪مارس دِمہٕ آلو، پرٛٮ۪تھ پترمانس دِمہٕ آلو، یُس جوانا مجلس منٛز سُہ روزِ یُس گڑن بٮ۪مار کربلا۔ گڑن بٮ۪مار کربلا۔ گڑن بٮ۪مار کربلا۔ پۄپھ بیٚنیو، بابن دۄکھن زیرٲونس پۄپھ بیٚنیو۔ وۄنۍ ونو پٔرمٕژ چھےٚ وَتِس منٛز پۄپھ بیٚنہِ کار۔ اے میٲنۍ پۄپھ بیٚنہِ، نصیحت بوزتو، نصیحت بوزتو میٲنۍ پۄپھ بیٚنہِ۔ ییٚلہِ یہِ پۄپھ پٮ۪ٹھ ییٚلہِ شام وٲژ یہِ بابنِس نوٗر، أمِس پیٚیہِ وصیت کرٕنۍ، أمِس پیٚیہِ وصیت کرٕنۍ، کیٛازِ یہِ زنجیٖرو زیٖر أنۍمٕژ۔ یِم زنجیٖر أمِس دوران ناجٲیز، یِم آسہٕ ہٮ۪کان حضرت سکیٖنہ۔ میٲنۍ پۄپھ بیٚنہِ، مےٚ ووت یہِ وقت ٲخٕر۔ بہٕ چھَس مران، مگر پتہٕ چھِ پرٛژھان کانٛہہ، ییٚلہِ میون تہِ یہِ کُس چھُ؟ ہاے ہاے، ہاے ہاے، ہاے ہاے، ہاے۔